اعجاز صٲبا، ژٕ کیٛازِ پریشان؟ نہ کِہیٖنۍ نہ یار، کیٛاہ وَنَے؟ ہے، وَن تہٕ وۄنۍ۔ کَتھا وۄنۍ۔ ہے، وَن وۄنۍ۔ تہٕ یار، کیٛاہ وَنَے یار، گَرِ زاو راتھ شبیٖرَس نا۔ تٔمِس زاو نیٚچوٗ۔ آ، پَتہٕ؟ 15 وُہٕرۍ زاو تٔمِس نیٚچوٗ، ژےٚ آسی پَے۔ آ، مگر سُہ زاو یُتُے پیوٗنٛت۔ ہے، کیٛاہ چھُکھ کران ہے؟ اَدٕ کیٛاہ، سُہ گژھِ نا تھوڑا بوٚڑ پَہَم آسُن۔ ہے، ژٕ چھُکھ بیکار۔ ہے، اعجاز صٲبا، مےٚ بوٗز ژےٚ ٲسی راتھ پیوٚمُت چوب کَتہِ تام۔ ہے، وَن وۄنۍ، ہے، وَن وۄنۍ۔ ہے، وَن وۄنۍ۔ تہٕ یار، کیٛاہ وَنہٕ، راتھ اوسُس بہٕ اسلام آباد گوٚمُت۔ آ؟ اَتہِ آو نفرا اکھ، دوٚپُن، "ہے گوٚبرا، ڈوٗر کپٲرۍ گژھان؟" مےٚ دوٚپُس، "یزار گیرٕ مٔنٛزۍ۔" ہے یار، تَتہِ واتٮ۪کھ مےٚ چپنہِ، مےٚ ہا دِتِکھ چوب تیٖتیٛاہ، بہٕ آوُس نہٕ ہسپتال منٛز۔ چوب نا، ژےٚ گژھِ نہٕ دَنٛد ژھٕنُن۔ ہے، کیٛازِ؟ مےٚ ووٚنُس سیوٚد، مےٚ ووٚنُس سیوٚد۔ ہے یار، کیٛاہ وَنَے ژےٚ؟ بہٕ درٛاوُس یور، کیٛازِ خٲرٕے چھا؟ ژٕ کوٚت درٛاوُکھ؟ ہے یارٕ، کیٛاہ مےٚ کوٚر گرِ سرٛان، گرِ دوٚپ گرِکیو، تِمن دوٚپ کانٛگٕر دِیِو۔ دوٚپُکھ، وۄنۍ چھُ تاپھ نیٚبرٕ، نیٚبرٕ چھُ گرم، ژٕ کوٚت تَپکھ کانٛگٕر؟ وۄنۍ چھُ تاپھ ژلان اَپور اَپور تہٕ بہٕ لارَس وۄنۍ پَتَے۔ ہے، ژٕ چھُکھ وَلہٕ کر یورٕ، بہٕ درٛاوُس، وَلہٕ کر یورٕ۔ ہسا ہے برادر، ژےٚ کیٛاہ ماسکا واسکا دیُتمُت؟ تہ یارٕ، کیٛاہ وَنَے، مےٚ آو زُکام، یہِ کیٛاہ قہرا گوٚمُت یارٕ۔ سیوٚدُے وَن، مےٚ چھِ کھٔنۍ وَسان۔ ہے، کیٛاہ چھِ کران، دَفعہ گٔیے تَن، دربدر چھِ گوٚمُت۔ اَوٕ یارٕ، کھٔنۍ چھے وَسان۔